اَتھَن پھۄکھ دِوان بَچے یِم نفر۔ پوٗرٕ کٔشیٖرِ خٲطرٕ چھِ یہِ ضروٗری ویٖڈیو۔ تمام کٔشیٖرِ ہٕنٛدۍ لُکھ وٕچھن یہِ ویٖڈیو ضروٗری اور بیٚیہِ کَرن یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر کَرنٕچ کوٗشِش۔ تُہۍ وٕچھِو، مسا مسا اَتھَن پھۄکھ دِوان بَچے یِم نفر حظ یَتَس۔ تمام کٔشیٖرِ ہٕنٛدٮ۪ن لُکَن چھِ وٕنکٮ۪ن گُزٲرِش یِوان کرنہٕ کہِ مہربٲنی تہٕ مہربٲنی کٔرِتھ، یِتھ کٔنۍ تۄہہِ پتہ چھِ کہِ واریاہَن جایَن پیٚیہِ ترٛٹہٕ، ییٚمہِ سۭتۍ دٔریاوَن تہٕ نالَن ہُنٛد آب وٕنکٮ۪ن واریاہ زیادٕ ہُریو۔ سٔہلٲبی صوٗرت حال چھِ وٕنکٮ۪ن نالَن ہٕنٛز باسان، اور یِتھٮ۪ن ہِوٮ۪ن حالتَن منٛز دٔریاو بَٹھَن نزدیٖک گژھُن یا کٔدلَن پٮ۪ٹھ کھڑا گژھُن، یہِ گوٚو وٕنکٮ۪ن زُوَس حظ گِنٛدُن، تِکیٛازِ اَمہِ آبہٕ سۭتۍ یا روٗدٕ سۭتۍ چھِ آسان یِم واریاہ زیادٕ نرم گٔمٕتۍ، اور ییٚلہِ یِمَن آبُک دباو چھُ یورٕ یِوان، اَمہِ سۭتۍ چھِ یِم بٔٹھۍ یا پھر یِم کٔدلَن ہٕنٛدۍ ٹھٔٹھۍ یِوان ؤسِتھ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ وٕنکٮ۪نَس یَتھ سٔہلٲبی صوٗرت حال یَتھ نالَس منٛز تہِ باسان آسہِ، تَتھ نالہٕ کٮ۪ن بَٹھٮ۪ن پٮ۪ٹھ ٲسۍزیو نہٕ نزدیٖک گژھان کِہیٖنۍ، یا تَمہِ نالہٕ کٮ۪ن کٔدلَن ہٕنٛدۍ ٹھٹھٮ۪ن پٮ۪ٹھ ٲسۍزیو نہٕ کھڑا گژھان کِہیٖنۍ۔ خدا نہ خاستہٕ اَمہِ سۭتۍ ہیٚکہِ کانٛہہ خطرناک حٲدثہٕ تہِ سپدِتھ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ تمام لُکھ تھاوَن یِمَن کَتھَن ہُنٛد خیال۔ اگر کُنہِ تہِ نالَس منٛز وٕنکٮ۪نَس واریاہ تیز آب آسہِ وَسان، یِمَن نالَن بَٹھٮ۪ن پٮ۪ٹھ ٲسۍزیو نہٕ بیٚہوان کِہیٖنۍ، اور نہ ٲسۍزیو یِتھٮ۪ن کٔدلَن ٹھٹھٮ۪ن پٮ۪ٹھ بیٚہوان، یعنی کٔدلَن پٮ۪ٹھ ٲسۍزیو نہٕ کھسان کِہیٖنۍ۔ خدا نہ خاستہٕ اگر آبہٕ کہِ پرٛیشرٕ سۭتۍ یِمَن دٔریاو بَٹھٮ۪ن یا کٔدلہٕ ٹھٹھٮ۪ن زیادٕ پرٛیشر آو، یِم ہٮ۪کَن کُنہِ تہِ ساتہٕ اَمہِ پرٛیشرٕ سۭتۍ ؤسِتھ یِتھ۔ اسی لیے تُہٕنٛدِس زُوَس گژھِ نہٕ کانٛہہ خطرٕ واتُن کِہیٖنۍ، تُہٕنٛدِس جانَس گژھِ نہٕ کانٛہہ خطرٕ واتُن کِہیٖنۍ۔ یِمو دٔریاو بَٹھیو نِش یا کٔدلو نِش ٲسِو اَمہِ وقتہٕ دوٗر روزان، تاکہِ کانٛہہ مٲلی یا پھر جٲنی نۄقصان گژھِ نہٕ کِہیٖنۍ۔ اللہ تعالیٰ کٔرِنو تۄہہِ سارنِیَن حفاظت۔ ویٖڈیو کٔرۍزیو لٲزمَن حظ شِیر۔